نہ وچھ کوتاہ خراب چھ یہ منجم یور ژٕ وچھ آز گٔے مےٚ زٕ دۄہ فون کرنسٕے تٔمِس ونے مےٚ اوترٕ ووٚن مےٚ تٔمِس گۄڈٕ کٔرۍ مےٚ فون کیاہ دٔلیٖل چھِ تِم چھا اصلی کورِ ہٕنٛدۍ مےٚ دوٚپ بہٕ دِمہٕ کورِ ہُنٛد نظر توتہِ آز توتہِ وٕچھ بہٕ تِم کِتھ چھِ امیٖرٕے چھا گۄڈٕ گژھن تِم امیٖری آسٕنۍ اگر نہٕ تِم امیٖر ٲسۍ بہٕ کیاہ کرٕ پتہٕ بٔے گژھٕ خراب نتہٕ پتہٕ اگر پتہٕ اوسُکھ کینٛہہ گاسہٕ چراے منٛز تِمن زٔمیٖن بہٕ کیاہ کرٕ گاسہٕ چراے ما گژھکھ آسٕنۍ تمے موٗجوٗب اگر سُہ فون کرِ ہے آز توتہِ دِمہٕ ہا بہٕ حالس نظر تور توتہِ وٕچھ ہا بہٕ کیاہ دٔلیٖل چھےٚ تتہِ نے سُے چھُ مگر خراب واریاہ زیادٕ تٔمنٕے کوٚر نہٕ فونٕے تتہِ پٮ۪ٹھ مےٚ دوٚپ بس بہٕ روزٕ ہا تیار حالس بہٕ گژھٕ ہا توٗرۍ ناے سجا تمے کریو راتھ شامسٕے فون گٔنی میڈ مےٚ تٔمۍ ووٚن آ تِم چھِ اصل تِم چھِ روزان کوٗر چھِ روزان واتل پورِ تہٕ مٲلِس چھُس ناو احمد تہٕ روزان چھِ یِم واتل پورِ تمے کریو راتھ شامسٕے فون مگر مےٚ گٔے ژےٚ مٔشتٕے ونُن تہٕ وۄنۍ پیٚو مےٚ وٕنکیٚس یاد چانہِ وننہٕ سۭتۍ تٔمۍ کریو نتہٕ کالے فون سُہ چھُ اصل نفر تمے کرِ اصل پٲٹھۍ فون کالے تیٚلہِ گژھے بہٕ ٲزِ تور واتل پوٗر چھا تیٚلہِ گژھے بہٕ آ ٲزِ واتل پوٗر تتہِ دِمے بہٕ نظر کِتھ کیاہ چھِ ہمساین ہٕنٛدۍ تہنٛدِ اگر تُہُنٛد گژھٕ بہٕ سیٚودُے گرٕ تیٚلہِ سُہ گژھِ نہٕ جان کینٛہہ ہمسایَن ووٚن مےٚ وَنن مےٚ سٲلِم دٔلیٖل ہمساے چھِ وَنان پوٚز تِم وَنن سٲلِم دٔلیٖل کیاہ چھُ تہٕ بیٚیہِ وٕچھ بہٕ کیاہ زٔمیٖن ومیٖن چھُکھا نتہٕ اگر زٔمیٖن آسیٚکھ ووٚنمُت پتہٕ نیرکھ گاسہٕ چراے منٛز پتہٕ کوٚت گژھٕ بہٕ بیٚیہِ وٕچھکھ بہٕ گاڑِ واڑِ چھکھا کینٛہہ بہٕ دِمے تُہُنٛد ہمساین کُن نظر بہٕ وٕچھے کیاہ وَننے تِم ژُمے منٛد چھکھ تور گژھنس آز یِتھ کٔنیتھ وُنچہِ وُن نیون راتھٕے تٔمۍ ووٚن تہٕ ژٕ نیرکھ آز تُہُنٛد ہمساین ہُنٛد تِمو زَن تہٕ بوٗز یِم ٲسۍ یور ہمساین آمُت یَتھ پٮ۪ٹھٕے پیٚیہِ عزتَس پٮ۪ٹھ واریاہ واریاہ زیادٕ اَثر أسۍ ہے گژھو سیوٚد تُہُنٛد تور نِمو مِٹھٲے وِٹھٲے اَصٕل پٲٹھۍ گژھو عزتہٕ سان ژٕ مہٕ گژھ یِتھ کٔنۍ کِہیٖنۍ نہٕ ژٕ کیٛازِ نہٕ مانان یورُک یِتھ کٔنۍ گژھِ واریاہ زیادٕ بُرٕ اَثرٕے پیٚیہِ عزتَس پٮ۪ٹھ تہٕ اگر تِمو بوٗز یہِ گژھِ واریاہ زیادٕ تیٚلہِ وُلار ژٕ مان أسۍ گژھو آرام سان تُہُنٛد عزتہٕ سان گژھو مِٹھٲے ہٮ۪تھ ژٕ مان میون یِتھَے کٔنۍ ژٕ مہٕ گژھ حالَس کینٛہہ تور تاو رشیٖدا ژٕ وَنکھا مے کیٛاہ چھِ کَرُن مےٚ چھُنہ پاے نَتہٕ کیٛاہ چھِ پیٚوان کَرُن بہٕ دِمے تور نظر آز تہنٛدِ ہمساین ہُنٛد بہٕ ییٚلہِ بہٕ گژھٕ تَتہِ ییٚلہِ مےٚ اِمپریشن بہٕ اِمپریشن کیاہ ترٛاو بہٕ تَتہِ تِم گژھن پریشان گژھٕنۍ یِم کِتھ چھِ گرِ تِم گژھن واریاہ زیادٕ پریشان گژھٕنۍ تِم وَنن مےٚ سٲلِم دٔلیٖل کیاہ چھِ یِم کِتھ چھِ کورِ ہِنٛدۍ چھِ گۄڈٕ چھِ ہمساے یوت پوٚز وَنان ہُم کَتہِ وَنن پانہٕ گرِکۍ پوٚز ہمسایی یوت چھِ پوٚز آسان وَنان واریاہ تِم وَنن مےٚ دٔلیٖل اَصٕل پٲٹھۍ یِمن ما چھِ کیٚنٛہہ سٲلِم چراے وَرٲے تہِ اَسہِ چھِ وَنان یِم أسۍ چھِ أمیٖر پَتہٕ نیرکھ لاش شُگس لَدن چراے منٛز زٔمیٖنہٕ یہِ تہِ ما گژھِ گژھُن تَمے موٗجوٗب دِمے بہٕ تور نظر گۄڈٕ دِوُن ژٕ گاڑِ ہٕنٛز کونٛزٕ یوٗر اَتہِ دِ جلدی پَنٕنۍ کونٛز گاڑِ ہُنٛد بہٕ گژھے گٲڑۍ ہٮ۪تھ یورَے چلاوان چلاوان ییٚلہِ بہٕ تِم وٕچھَن مےٚ گاڑِ منٛز یِوان تَتے گژھِ گام گژھُن پریشان واتل پوٗرے گژھِ پریشان گژھُن یہِ کُس آیہِ یور تِمَے گژھن اِمپریشن گژھِ مےٚ سُہ پیوٚن تَتہِ بہٕ ہاوَے ژےٚ دِ کونٛز یوٗر گۄڈٕ گۄڈٕ کَتہِ چھِ سُہ گۄڈٕ پیٹرول ویٹرول آز کِہیٖنۍ اَتھ منٛز توتہِ کَڑَس بہٕ زَڑا وَڑا دِ وَلہٕ اَدٕ سا نیر گژھ ژےٚ کَر مانیتھ یورُک ژےٚ کَر اوسُے یورُک مونمُت ژےٚ نَے زانٛہہ اوسُے نہٕ مونمُت یورُک یہِ ژےٚ پانَس خۄش چھی گژھان تی چھَکھ ژٕ کَران نیر گژھ رَٹہٕ یہِ کیٛاہ چھے کُنٛز نیر نہِ گٲڑۍ ژٕے نیر سا پانہ ژےٚ گٔے کَم سے کَم زٕ گَنٹہٕ پَکان یَپٲرۍ وُنہِ چھِنہٕ واتان یہِ واتل پوٗر پَتہٕ کَر واتہِ یہِ واتل پوٗر اوٚہ اوٚہ بٔے گٔیَس ختم یَپٲرۍ دِوان ایٚکسِلیٹَر ایٚکسِلیٹَر بٔے چھَس نہٕ توتہِ نہٕ واتٲنی یے کیٛاہ زیرہا بوڑ آ یِہوے چھِ واتل پوٗر رُک سا پَنا ییٚتی گٲڑۍ گٔے تھاوٕنۍ حالَس ییٚتی تھاونَے بہٕ ییٚتی پارکِنٛگ منٛز ییٚتٮ۪ن بہٕ گژھٕ ییٚتہِ پٮ۪ٹھ پُتھٕرۍ بہٕ دِمَے یَپٲرۍ نظر کیُتھ ماحولا ووحولا کیٛاہ چھُ اَپٲری وٕچھے بہٕ کانٛہہ اگر زَنیا وَنیا یَپٲرۍ سَمکھے مےٚ تٔمۍسٕے کَرٕ بہٕ کرٛیک تٔمۍ سٕنٛز زَنہِ وَنَے بہٕ یِم کِتھ کیٛاہ چھُ تاو خۄدایا اوٚہ اوٚہ مےٚ پھٕٹہِ کوٚٹھۍ یورٕ پَکان پَکان ژٕ وٕچھ مٔے چھَس نہٕ ہٮ۪کان وۄنۍ پٔکۍتھٕے وۄنۍ ییٚتٮ۪ن یوٗتاہ گوٚو مےٚ یَپٲرۍ یورٕ نہٕ چھُنہٕ کانٛہہ اِنسانٕے زیرہ مےٚ چھِ باسان یہِ چھِ ایلِیَنَن ہٕنٛز بٔستی زیرہ یورٕ یورٕ نہ چھُنہٕ اِنسانٕے کانٛہہ پَکان مے گٔے 10-20 مِنٹ یَپٲرۍ پَکان مے وٕچھ نہٕ کٕہٕنۍ بہٕ وٕچھان توتہِ کانٛہہ زَنیا وُنیا وٕچھان بہٕ یَپٲرۍ توتہِ تٔمسٕے وَنہٕ ہا بہٕ یِم کَتٮ۪ن کیٛاہ چھِ باسان رۄپیا جانٕنۍ یِمَن اَسہِ خاندَر چھُ کَرُن ہۄکیا چھو زیرہا اَکھ زٔنۍ اَکھ ہے کیٛاہ چھِ زٔنی چھےٚ زیہرِ یہِ چھِ خبر کیٛاہ بَلایا باسان مےٚ باسان بہٕ کَرٕ أمۍسٕے کرٛیک أمۍسٕے وَنَے بہٕ کَتٮ۪ن چھِ یِم بَسان اَمُت رُچِنۍ گۄڈٕ کَتہِ وَنَس بہٕ اَمُت رُچ چھُ غلام احمدٕنۍ وَنَس بہٕ غلام احمدٕنۍ کَتٮ۪ن چھِ بَسان رافیا جانٕنۍ
ہے کیا؟ یپٲرۍ حظ یپٲرۍ، اکھ منٹ۔